السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، کلاس چھُ سیونتھ، سبجیکٹ ساینس۔ رات کِس لیکچرس منٛز پوٚر اَسہِ ایسڈز، پتہٕ تتھ منٛز بیٛاکھ ٹاپک منرل ایسڈز۔ آز وٕچھو أسۍ بیسز۔ بیسز کیٛاہ گٔے، یِمن کیُتھ ٹیسٹ چھُ آسان، کِتھ پٲٹھۍ ہٮ۪کوکھ أسۍ یِم آیڈینٹیفاے کٔرِتھ۔ The substances which have a bitter taste، دَپان تِم سبسٹنسز یِمن سۭتۍ بِٹر، بِٹر گوٚو تلخ، یعنی بالکل کڑوا ٹیسٹ آسہِ، اینڈ فیل سِلِپری، تہٕ ییٚلہِ أسۍ یِمن ٹچ کرو، یِم سۭتۍ باسن اَسہِ یِمے سِلِپری، یِتھ پٲٹھۍ صابنہِ آب آسہِ یا صابن ییٚمہِ ساتہٕ بالکل آبس منٛز آسہِ، پتہٕ تُلو أسۍ تھوٚد، سُہ چھُ اَسہِ اَتھٕ منٛز نیٖرِتھ ہِش ژلان، یعنی سِلِپ ہِش کران۔ That is slippery, are known as bases، تہٕ یِمن سۭتۍ چھِ أسۍ وَنان bases. The nature of such substances is said to be basic، تہٕ یِہُنٛد نیچر چھُ آسان بیسِک۔ بُتھِ کِنۍ وٕچھو أسۍ ٹیبلس منٛز بیٚکِس پیجس پٮ۪ٹھ، table 5.3 gives the list of common bases، یہِ ہسا چھُ لسٹ کامن بیسن ہُنٛد، and substances in which they are found in small amounts، بیٚیہِ تِم سبسٹنسز یِمن منٛز یِم لبنہٕ یِوان چھِ، مگر کتھ؟ اِن سمال ایماونٹس، واریاہ کم مقدارس منٛز۔ تھٲیتو نظر تُہۍ۔ گۄڈٕنیتھ سوڈیم ہایڈروکسایڈ، اَمِچ کیمِکل فارمولا چھُ NaOH۔ Sodium, Na گوٚو سوڈیم، OH گوٚو hydroxide, hydroxyl group, found in soap، یہِ ہسا چھُ صابنہِ منٛز لبنہٕ یِوان۔ پتہٕ چھُ پوٹاشیم ہایڈروکسایڈ، K گوٚس پوٹاشیم، ہایڈروکسایڈ گوٚس OH۔ پوٹاشیم ہایڈروکسایڈ، یہِ چھُ لبنہٕ یِوان لِکوِڈ سوپن منٛز۔ وٕچھان چھِو تُہۍ آز لِکوِڈ ڈیٹال ہینڈ واش یِوان چھُ۔ پتہٕ چھُ کیلشیم ہایڈروکسایڈ، Ca، مگر ییٚتہِ چھُنہٕ OH یوت کینٛہہ، ییٚتہِ چھُ hydroxyl group OH whole twice, CaOH whole twice۔ یہِ چھُ یِوان لایم واٹرس منٛز، یعنی چوٗنہٕ آبس منٛز لبنہٕ۔ Magnesium hydroxide, MgOH whole twice، یہِ گوٚو مِلک آف میگنیشیا۔ اَمہِ پتہٕ چھُ امونیم ہایڈروکسایڈ، NH4OH، NH چھُنہٕ ایگزسٹ گژھان کِہیٖنۍ، یہِ چھُ NH4، ammonium hydroxide تہٕ OH گروپس، ہایڈروکسل گروپ سۭتۍ۔ ونڈو کلینر سولوشن، بازرٕ چھُ یِوان آز دارِ یا شیٖشہٕ صاف کرنُک کلینر سپرے اکھ، تتھ منٛز چھُ یہِ موجوٗد آسان۔ We can't test all substances to find whether they are acidic or basic in nature. یہِ تۄہہِ راتھ تہِ مےٚ وَنیو کہِ أسۍ ہسا ہٮ۪کو نہٕ پرٛٮ۪تھ سبسٹنسز ٹیسٹ کٔرِتھ کِہیٖنۍ، ہے یہِ ایسڈ چھا کِنہٕ بیس چھُ۔ It is because some substances may be corrosive to skin or poisonous. یہِ ہسا چھُ یہِ وجہ کہِ کینٛہہ سبسٹنسز ہٮ۪کن ٲسِتھ corrosive to skin or poisonous، یِم سا ہٮ۪کن ایلرجی کریٹ کٔرِتھ سِکنس پٮ۪ٹھ، یِم سا ہٮ۪کن سِکنس زٲلِتھ، یا پویزنس گوٚو یِم سا ہٮ۪کن زہریٖلہٕ ثٲبت سپدِتھ۔ Now the question arises, if we cannot taste every substance, how do we find its nature? دَپان وۄنۍ چھُ کوسچن، تُہۍ ما پرٛژھِو پنُن ذہن سوال، ہے یہِ ؤنۍتو، اگر أسۍ ٹیسٹ ہٮ۪کو نہٕ کٔرِتھ کِہیٖنۍ، تیٚلہِ کِتھ پٲٹھۍ ہٮ۪کو أسۍ آیڈینٹیفاے کٔرِتھ یہِ چھا ایسڈ کِنہٕ بیس؟ Special type of substances are used to find whether a given substance is acidic or basic. Special substances سۭتۍ چھِ أسۍ استعمال کران کَمہِ خٲطرٕ؟ To find whether a given substance is acidic or basic، کہِ اکھ دیُتمُت سبسٹنس یہِ چھا ایسڈِک یا بیسِک نیچرس منٛز۔ Let's perform the following activity. أسۍ کرو اَمہِ خٲطرٕ اکھ ایکٹیویٹی اکھ۔ ٹرمیرِک، ہلدی، یعنی لیٚدٕر، is commonly used as spice in kitchen. یہِ چھِ أسۍ مسالہٕ طور استعمال کران، پننِس سِنِس تراوان چھِ أسۍ لیٚدٕر۔ It's yellow in color and stains a white cloth yellow. یہِ ہسا چھُ لیٚدریر سان آسان تہٕ یہِ کرِ سفید کپرس پٮ۪ٹھ، اگر أسۍ یہِ تراوو، یہِ ہسا کرِ تتھ تہِ کلر چینج، یہِ کرِ لیٚدُر کلر تتھ۔ If the yellow stain is rubbed with soap solution, the color of the stain changes to brownish red. وۄنۍ اگر وۄنۍ أسۍ یہِ چھلنٕچ، یہِ سفید کپرٕ یتھ پٮ۪ٹھ اَسہِ لیٚدرِ رنٛگ لوٚگ، یہِ چھلنٕچ کوٗشش کرو، یہِ ہسا گژھِ چینج براونِش ریڈس منٛز اَمیُک کلر، اَمہِ کپرُک۔ Why does this happen? یہِ کیٛازِ چھُ گژھان؟ The soap solution always contains a small amount of a chemical called sodium hydroxide. یُس یہِ سوپ سولوشن چھُ، اتھ منٛز ہسا چھُ سمال ایماونٹ آسان کَمیُک؟ کیمِکلُک، یتھ أسۍ ونان چھِ سوڈیم ہایڈروکسایڈ۔ کیٛاہ ونان چھِس؟ Sodium hydroxide. It is the sodium hydroxide which changes the color of turmeric. یہِ ہسا چھُ سوڈیم ہایڈروکسایڈ یُس کلر کران چھُ change turmeric stain from yellow to brownish red, yellow پٮ۪ٹھ براونِش ریڈس کُن۔ Now if we rub a freshly cut lemon on the brownish red stain. دَپان وۄنۍ اگر سا اَسہِ، یُس اَسہِ اَمی ساتہٕ آسہِ ژوٚٹمُت لیمو، تَمہِ سُہ اَکھ کھرٛٹ تُلو أسۍ تہٕ سُہ کَرون أسۍ رَب اَتھ براونِش سٹینَس پٮ۪ٹھ۔ It again changes to yellow color. یہِ ہسا گژھِ بیٚیہِ پنٛنِس اورِجنَل یَلو کَلرَس منٛز change. The lemon contains another substance called citric acid. یہِ لیمن یہِ ہسا چھُ بیٛاکھ سبسٹینس اکھ کنٹین کران، یَتھ أسۍ سایٹرک ایسڈ وَنان چھِ، which neutralizes the effect of sodium hydroxide. یُس یہِ نیوٹرلایز کران چھُ کَتھ اِفیکٹس؟ سوڈیم ہائیڈروکسائڈ کِس effects. Thus the turmeric stain regains its original color. یُس یہِ ٹرمیرک سٹین چھُ، یہِ ہسا چھُ رِگین کران پَنُن original colour. From this discussion we can say, اَمہِ ڈِسکشن پٮ۪ٹھ توٚر اَسہِ یہِ سمجھس، that there are certain substances, اَتہِ سا چھِ کینٛہہ substances which change their color on coming in contact, یِم سا پَنُن کَلر چینج کران چھِ on coming in contact with the other substances, ییٚلہِ سا یِم باقین سبسٹینس سۭتۍ کنٹیکٹس منٛز یِوان چھِ۔ Such substances are called indicators, تہٕ یِمن چھِ أسۍ وَنان اِنڈِکیٹرس۔ گوٚو، what are indicators? یہِ زَن یی تۄہہِ کوسچن بٕتھِ پرٛژھنہٕ، اِنڈِکیٹرس گٔے تِم substances which change their color on coming in contact with other substances, یِم سا پَنُن کَلر چینج کران چھِ، ییٚلہِ تِم باقین سبسٹینسز ہٕنٛدِس کنٹیکٹس منٛز یِوان چھِ۔ Indicators, the complex naturally occurring substances which change their color on coming in contact with acidic or basic substance are called indicators. بہٕ دِمو بیٛاکھ ڈیفِنیشن اَمِچ، کمپلیکس یا نیچرلی اوکرنگ سبسٹینسز، یِم سا چینج کرن پنُن کلر، ییٚلہِ سا تِم کنٹیکٹس منٛز یِوان چھِ ایسڈن یا بیسن ہٕنٛدِس۔ In the above discussion, turmeric is an indicator. ییٚتہِ سا وُچھ اَسہِ ٹرمیرک، یُس سا ہلدی چھُ، لیٚدٕر چھُ، یہِ ہسا چھُ ایکٹ کران as indicator. Other common indicators are litmus solution، بیٛاکھ کامن انڈیکیٹر سا چھُ لِٹمس سولوٗشن، فِناپتھلین سولوٗشن یا China rose petals. Sometimes we soak thin rectangular strips of filter paper in the solution of above mentioned substances. کُنہِ ساتہٕ سا چھِ أسۍ، we soak thin rectangular strips، rectangular strips سۭتۍ چھِ أسۍ فِلٹر پیپرٕچ کران سولوٗشن، تِم چھِ ڈِپ کران سولوٗشنس منٛز۔ کِمن؟ ییٚمہِ سۭتۍ پٮ۪ٹھ کِنۍ اَسہِ یِم سبسٹینسز ؤنۍ، لِٹمس سولوٗشن چھِ یا فِناپتھلین سولوٗشن چھُ یا چاینا روز پیٹلز چھُ، اَتھ منٛز چھُ یہِ ڈِپ کران، اَتھ منٛز چھُ وزواوان۔ These dried strips کران are called litmus paper، تہٕ یِمے چھِ بنان اَسہِ لِٹمس پیپر، یِمن چھِ پتہٕ لِٹمس پیپر ونان۔ Methyl orange paper, phenolphthalein paper یا چاینا روز پیپر۔ وۄنۍ کُس لِٹمس پیپر بنیٛا؟ ییٚلہِ سُہ فِناپتھلین سولوٗشنس منٛز یا میتھائل اورینج سولوٗشنس منٛز یا چاینا روز سولوٗشنس منٛز اَسہِ پیپر ڈِپ کوٚر، یِمن ونو أسۍ پتہٕ میتھائل اورینج پیپر تہِ یا فِناپتھلین پیپر تہِ یا چاینا روز پیپر تہِ۔ On the basis of the effect on indicators, we can classify substances as acidic, basic or neutral substances. أسۍ ہٮ۪کو کٕم اَتھ بُنیادن پٮ۪ٹھ کَتھ منٛز اِنڈِکیٹرز کلاسِفاے کٔرِتھ؟ Acidic, basic or neutral substances منٛز۔ By neutral substances we mean such substances which are neither acidic nor basic. Neutral substances گٔے تِم، نہ چھُ تِہُنٛد نیچر آسان ایسڈِک، نہ چھُ بیسِک آسان، and do not affect indicators. تہٕ تِم چھِنہٕ اِنڈِکیٹرن، ییٚلہِ أسۍ اِنڈِکیٹرس سۭتۍ تِم رلاووکھ، تِم چھِنہٕ کانٛہہ تہِ اِفیکٹ ہاوان، کانٛہہ کلر چینج ہاوان۔ فار ایگزامپل، ڈِسٹِلڈ واٹر چھُ یا الکوہل چھُ، کامن سالٹ سولوٗشن چھُ، are neutral substances، یِم سۭتۍ چھِ نیوٹرل سبسٹینسز۔ شُکریہ۔